ساتھ ہی ساتھ شری ہرمندر صاحب جی دے درشن سنسکار کرن آئیاں سنگتاں دے چرناں نوں اپنے موبائل وۄنۍ یِتھَے بوٗٹھ وۄنۍ ییٚتہِ تھٲیِو، أسۍ وَنو ژےٚ کَتھ ییٚتی وۄنۍ۔ تھٲیِو ییٚتی۔ نَتہٕ چھُ وۄنۍ مےٚ ٹوکُن اَنُن۔ بوز نا، اَدٕ کیٛاہ؟ پرکاش دیوس گردوارہ لاٹھی دے کول سیواداراں پاسوں کرایا گیا۔ واਹਿਗੁਰੂ ਜੀ ਕਾ ਖਾਲਸਾ, ਵਾਹਿਗੁਰੂ ਜੀ ਵਾਹਿਗੁਰੂ ਜੀ ਕਾ ਖਾਲਸਾ, ਵਾਹਿਗੁਰੂ ਜੀ ਕੀ ਫਤਿਹ। کَڑُن حظ چھُ یو۔ اگر اصلی اوس بوٗٹھ دیُن ہُمنٕے ہَتہِ، توتہِ یی نہٕ پھَشا وَشا۔ یہِ کُس ہیوٗ؟ دَپُس، ژٕ تہِ دِتُے لایِو جان جان۔